اَتھ خۄدا چھُم گواہ، سٮ۪ٹھاہ خۄشی لوٚگُم۔ اللہ صلی اللہ علیک۔ روضۂ اطہر چھُم أچھن تل، صحنِ پاکُک فضا سٮ۪ٹھاہ خۄشی لوٚگُم۔ اللہ صلی اللہ علیک۔ اللہ سلام معزز کیٛاہ چھِ سٲری پیغمبر، محمد مصطفیٰ سٮ۪ٹھاہ خۄشی لوٚگُم۔ اللہ صلی اللہ وسلم علیہ۔ از صدیق فاروق عثمان علی المرتضیٰ سٮ۪ٹھاہ خۄشی لوٚگُم۔ اللہ صلی اللہ وسلم علیک۔ پروردگار عالمین، منگان چھی مت دٲرِتھ چھِ بیمار، یِمن کر شفا۔ اے ربا، مۄکلہِ بیگم چھِ، اے ربا، یِم دُنیا تہٕ درٛامٕژ، خدایا، قبر کر پُر نوٗر۔ ربا، أمِس کر لرِ لرِ جنت عطا۔ پروردگارا، سانٮ۪ن امواتن تہِ کر مغفرت۔ یا اللہ، ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت۔ پروردگار عالمین، از کر سانٮ۪ن گۄناہن مغفرت۔ یا اللہ، از کر سانٮ۪ن عیبن پردٕ پوشی۔ یا اللہ، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر یتھ جماعتس پٮ۪ٹھ رحم۔ خدایا، ییٚمہِ مسجد ہُنٛد امام تھاوُن سلامت۔ پروردگار عالمین، أمۍ سُنٛد اہل و عیال تھاو سلامت۔ میانہِ خدایا، یِمو مےٚ ییٚتہِ ذمہٕ دٲری تھٲو دعا کرنٕچ، کریما تِہنٛدِ خانہٕ کر آباد۔ میانہِ ربا، یِمو مےٚ موقعہٕ دیُت گۄناہ گارس یتھ مسجد پاکس منٛز کھڑا گژھنُک، ربا، تِہنٛدِ گرٕ کر آباد۔ میانہِ ربا، تِہنٛدِ خانہٕ کر آباد۔ اے خدایا، یہِ جماعت تھاوُن سلامت۔ یِم ییٚمہِ خدمت گزار، تِہنٛدِ خانہٕ کر آباد۔ یُس ییٚمہِ مسجد ہُنٛد خطیب، سُہ تھاوُن سلامت۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ نہ مقتدی تھاوُکھ سلامت۔ سانٮ۪ن غمن دادٮ۪ن کر رخصت۔ ربا، نم سفید ریشہِ وٲلۍ اتھٕ دٲرِتھ، اے خدایا، وقتِ پیٖری کٔرزِ دستگیر۔ خدایا، چشمن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش تھٲیزِ برابر۔ پانس سوائے تھٲیزِ نہٕ کٲنٛسہِ اتھٕ دارنس۔ میانہِ ربا، آسمٲنی بلایو نِش دِ نجات، زمینی بلایو نِش دِ نجات۔ خدایا، منگان چھی مسلمانن کر حفاظت۔ عالم عجم یِم تہِ مسلمان پریشان، خدایا، تِم تھاوُکھ سلام۔ خدایا، تِہنٛز پریشٲنی کر دوٗر۔ یا اللہ، یِم ہسپتال وانن اندر چھِ بیمار مسلمان، تِمن کر شفا۔ یِم گرن منٛز مسلمان بیمار، تِمن کر شفا۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، یتھ جماعتس پٮ۪ٹھ کر رحم۔ خدایا، نم جوان تھاوُکھ بصحت و سلامت۔ یِم دوٗر و نزدیٖک پٮ۪ٹھ یور آیہِ، ربا، یِہُنٛد یوٚت یُن کر قبوٗل۔ خدایا، میون عزیز مکرمی مشتاق صٲب تھاوُن سلامت۔ خدایا، اُہُنٛد اہل و عیال تھاوُن سلامت۔